بہٕ چھُس کُنہِ ساتہٕ مستوٗراتن منٛز بیان کران، تِم چھِ دپان، مان مان چھو تۄہہِ لگان دٕرکہٕ اکھنٮ۪ن۔ ہۄ دپان، ہۄہے دی چایہِ پیالہٕ وٕشنٲیِتھ ہشہِ ماجہِ۔ ہۄ دپان، ہۄہے دی چایہِ پیالہٕ وٕشنٲیِتھ ہشہِ ماجہِ۔ نہ چھِ پتہٕ دِوان ہۄ تہٕ نہ یہِ، تٔمِس گژھان سرٛۄدِ ورُق پوٚژھ۔ پتہٕ چھِ ژیٖرۍ یِوان مٔہنی، دپان چھُس، "ہتے بوبو، بوب ٹٲٹھے، موجے چایہِ کپ دِژوے کٲنٛسہِ؟" دپان، "حرامو کِہیٖنۍ، کٲنٛسے ناو۔" ہُمِس دپان، "ٲخٕر ژےٚ دیُتُتھ نا چاے بوبس کِہیٖنۍ؟" دوٚپُس، "مےٚ چھِ خبر أمِس دیُت بیٚنہِ ٹاٹھہِ۔ حظ، زِٹھ دٕرکاکٕنۍ۔ ژےٚ دیُتُتھ نہٕ أمِس کِہیٖنۍ نہٕ؟" "ہتے مےٚ چھِ پتہ أمِس دیُت ہُمہِ۔" ہُمِس دپان، "ژےٚ کیٛازِ دیُتُتھ؟" دپان، "مےٚ راتھ دیُتُس۔ آز ٲس وٲرۍ ہُمِس۔" ہوٗن چانووُکھ ترٛیش، مغفرت گٔیَس۔ اگر اِنسانَس چایہِ کپ چاناوُن، اَسہِ گژھِ نا مغفرت کینٛہہ؟ کیٛاہ مغفرت گژھِ صرف مٔشیٖد منٛزٕے یوت؟ تَتہِ تے گژھِ مغفرت، سُہ چھُ خۄداے سُنٛد گرٕ، مگر ہُم چیٖز چھِنہ تھاوٕنۍ نظرن منٛز۔ اس لیے فرمووُکھ، "الخلق عیال اللہ"، مخلوق چھُ اللہ تعالیٰ سُنٛد عیال۔ "فأحب الخلق إلى الله من أحسن إلى عياله"۔ خۄدایَس چھُ محبوب تہٕ ٹوٹھ سُہ اِنسان یُس تُہنٛدِس عیالَس سۭتۍ رُت سلوٗک کرِ۔ یتیٖمن سۭتۍ رُت سلوٗک کرُن، خواتیٖنن سۭتۍ رُت سلوٗک کرُن، پننہِ خاندارنہِ چوب دِنۍ کینٛہہ۔ آز تہِ اوسُس بہٕ صُبحس 2 گٲنٛٹن بوزان دٔلیٖل، زٕ دٔرۍ ٲسۍ آمٕتۍ، تِمن اوس پانہٕ ؤنۍ شِکوٕ شِکایت وغیرہ ہُہ یہِ۔ اوترٕ آیہِ اکھ خاتوٗن اکھ، دوٚپُن، "بہٕ چھَس اَکے کَنہِ بوزان۔" مےٚ دوٚپُس، "کیٛازِ، بیٚیِس کَنَس کیٛاہ؟" دوٚپُن، "اَتھ ترٛٲو مےٚ چپاتھ خاندارَن، تٔمِس پھُٹ بِچارِ کَنُک پردَے۔" دوستو، کیٛاہ مُسلمان چھِ أسۍ، کیٛاہ مومِن چھِ أسۍ؟ یۄس خاندارِنۍ یوٗتاہ گرٕ خٲطرٕ چھِ قۄربٲنی دِوان، سارے کامہِ تٔمۍ سٕے پٮ۪ٹھَے، گاو چاوٕنۍ تہِ گٔے تٔمۍ سٕے، کۄکَر رَچھِنۍ تہِ گٔے تٔمۍ سٕے، زٔمیٖندٲری ٲس نہٕ تٔمِس بِچارِ کِہیٖنۍ تہٕ سۄ تہِ پُشرٲو أسۍ تٔمۍ سٕے۔ پَتہٕ ہیٚکٮ۪س ہیوٚر بۄن تہِ کُنہِ ساتہٕ گٔژھِتھ، چپاتھ ٲسٕس نہٕ ترٛاوٕنۍ کینٛہہ، ٹاپ ٲسٕس نہٕ ترٛاوٕنۍ کینٛہہ۔ اور اگر وۄنۍ ترٛایَس بَلاے پھیٚکِس ترٛایَس ہٲبتہٕ موٗجوٗب، یہِ کیٛاہ آسٮ۪س، مگر بٕتھِس ترٛٲونَس چپاتھ، تٔمِس پھوٚٹ کَنُک پردَے۔ مۄکلے قٕصے، ژھٕنِن کھۄٹھ کٔرِتھ ہمیشہِ خٲطرٕ۔ دوستو، کیٛاہ بُتھ دِمو أسۍ پگاہ حضرت رسول پاک صلی اللہ علیہ وسلمن، ییٚلہِ یِمن چیٖزن پٮ۪ٹھ تَتہِ حساب لگہِ؟ أسۍ چھِ تٔمۍ سٕنٛدۍ اُمتی، ییٚمِس ناوُے چھُ رحمت للعالمین۔ ضروٗر گژھِ سۄ رحمت اَسہِ اندر تہِ آسٕنۍ۔ أسۍ گژھو رحمت بنٕنۍ پننہِ عیال خٲطرٕ تہِ، أسۍ گژھو رحمت بنٕنۍ پننِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ، أسۍ گژھو رحمت بنٕنۍ پننِس ماتحت سٕنٛدِ خٲطرٕ تہِ۔ افسر چھُنہٕ رحمت بننہٕ خٲطرٕ تیار کِہیٖنۍ۔ یوٗتاہ خۄش چھُس، تیوٗتاہ چھُ سُہ ستاوان کٕمن؟ پننٮ۪ن ماتحتن۔ ماتحتن تہِ یوٗتاہ چلان، تِم تہِ چھِ پننہِ اعتبارٕ تٔمِس گِراونٕچ کوٗشِش کران۔ اس لیے چھُ، یُس یہِ پیغام چھُ أزیُک، واللہ چھُ رحمتُک پیغام۔ یہِ چھِ سٲنۍ، بہٕ وَنہٕ، یہِ چھِ بدقسمتی۔ اَسہِ چھُنہٕ قدمس قدمس پٮ۪ٹھ یاد پٮ۪وان حضرت رسول اکرم صلی اللہ علیہ وسلم کینٛہہ۔ سُہ گوٚژھ اَسہِ قدمس قدمس پٮ۪ٹھ یاد پیوٚن۔ یِتھ کٲٹھۍ تٔمۍ نعت خوانن فرموو، کاسہِ مٲلِک تٔمِس پریشٲنی، آسیَس دم بدم خیالِ نبی۔ دم بدم ییٚمِس خیالِ نبی آسہِ، سیوٚدُے کتھا چھِ، سُہ کتہِ کرِ ژوٗر؟ سُہ کتہِ لونہِ بیٚیہِ سٕنٛدِس گاسہٕ؟ آز چھِ نِوان، اوٚتانۍ ٲس برونٛٹھ گژھان چٹہٕ منٛز اکھ پیٖٹۍ کم، زٕ پیٹہِ کم۔ اخبارس تہِ چھُ، یَوٕ نِیَس أکِس نِیَکھ 180 پیٹہِ ژوٗرِ۔ کٔژ؟ نہ، تٔمِس اوس تیُتُے، نتہٕ نِہَنس سارے۔ یعنی اگر بیٚیہِ تہِ، تٔمِس آسہٕ تِژھے 180 پیٹہِ، اخبارس تہِ اوس۔ غریٖبس ژھُن نہ بیٚیِس تاوَن۔ تتھ منٛز اوس تٔمۍ لیکھِتھ، بہٕ ہسا اوسُس ؤری کڑاوان کتھ پٮ۪ٹھ؟ أتھۍ پٮ۪ٹھ۔ ؤریُک زِراعت نیوٗہس ژوٗرِ۔ زِراعت نیوٗہس ژوٗرِ أکۍ اُمتین، أکۍ مُسلمانن۔ خبر کیٛاہ ناو آسٮ۪س۔ غلام محمد اوس سا ناو، محمد سُنٛد غلام۔ غلام نبی اوس سا ناو، نبی سُنٛد غلام۔ غلام رسول اوس سا ناو، رسول سُنٛد غلام۔ محمد ایوب اوس سا ناو، محمد یوسف اوس سا ناو، محمد تہٕ احمد اوسُس ناو۔ کیٛاہ؟ محمد تہٕ أمِس غریٖبس ژھُنُن تاوَن، سارے پیٹہِ نِنَس، مۄکلیو قٕصے۔ دوستو، قدمس قدمس پٮ۪ٹھ ییٚمِس یاد پیٚیہِ پنُن رسول اکرم صلی اللہ علیہ وسلم، سیوٚدُے کتھا چھِ، سُہ ہیٚکہِ نہٕ تکلیف واتنٲیِتھ کٲنٛسہِ۔ سُہ بنہِ رحمت پرٛٮ۪تھ سٕنٛدِ خٲطرٕ، جانورن ہٕنٛدِ خٲطرٕ، انسانن ہٕنٛدِ خٲطرٕ، عیالہٕ خٲطرٕ، ہمساین ہٕنٛدِ خٲطرٕ۔ اور یہِ پیغام کیٛاہ چھُ آسان؟ یہِ ربیع الاولُک پیغام چھُ یِہوٚے کہِ پرٛٮ۪تھ کانٛہہ اُمتی گژھِ رحمتٕے بنُن۔ بیٚیہِ کیٛازِ پیٚیہِ تٔمِس أزۍ یوت یاد؟ تٔمِس گژھِ آسُن ہر وقتہٕ یاد پنُن رسول اکرم صلی اللہ علیہ وسلم۔ البتہ یہِ چھُ یاد دہانی ہُنٛد اکھ موقع اکھ آسان۔ بہرحال، بہٕ اوسُس عرض کران کہِ فرمووُکھ، "انما انا رحمۃ مہداۃ للخلق"، بہٕ چھُس پروردگارن ہدیہِ سوٗزمُت مخلوقاتس کیُتھ ہدیہِ۔ بہرحال، اکھ پیغام اوس یہِ۔ بیٛاکھ خوش نصیٖبی چھِ یتھ بستی ہٕنٛدِ خٲطرٕ، سُہ گوٚو تحفظ دین، تحفظ اسلام، حفاظت۔ یِتھ کٲٹھۍ انسان پننِس گرس حفاظت کران، تِتھے تمہِ کھۄتہٕ زیادٕ چھس کرٕنۍ پننِس دیٖنس حفاظت، پننِس ایٖمانس حفاظت، یِتھ کٲٹھۍ پننِس باغس حفاظت کران۔ مگر عجیٖب معاملہٕ چھُ، ییٚلہِ دُنیٲیی نۄقصان گژھان، انسان چھُ پچھتاوان۔ یورٕ چھَنہٕ مےٚ پتہ کینٛہہ ژوٗنٛٹھۍ کۭتیٛاہ درٛٲے، مگر سٲنِس علاقس منٛز درٛٲے یِہُس ژوٗنٛٹھۍ کم۔ اور پرٛٮ۪تھ کانٛہہ چھُ یِہوٚے یی آسان ونان وتہِ وتہِ تہِ، یِہُس حظ درٛاو مال کم، یِہُس حظ درٛاو۔ گوٚو مالُک نۄقصان چھُ تران انسانس فکرِ۔ محنت لٔج برابر، مالس گٔے کمی۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ ونان۔ گوٚو دُنیہُک نۄقصان چھُنہٕ انسان برداشت کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ پھیران چھُس، دُکھ چھُس گژھان۔ بہرحال دُکھ گژھِ گژھُن، نۄقصان چھُ بہرحال نۄقصان۔ اگر ماجٮ۪ن بیٚنٮ۪ن کِچنس منٛز پلیٹ اتھٕ منٛز پیٚیہِ تہٕ پتہٕ پھٕٹہِ، اگر نۄشہِ ہِنٛدِ سُہ پھُٹ تہٕ تیٚلہِ وسنس یار پٮ۪ٹھ۔ اگر پانے پھُٹ ہشہِ ماجہِ، تیٚلہِ ووہہِ پانسٕے، دَپہِ مےٚ کیٛاہ گوٚو، ہاے افسوس کی بات۔ اور اگر شےٚ پیالہٕ آسن تاکچس پٮ۪ٹھ، المارِ پٮ۪ٹھ آسن شےٚ پیالہٕ، اکھ پیوٚو ؤسۍ، یہِ پھُٹ، وۄنۍ کٔژ روٗدۍ؟ پانٛژے۔ یکدم آسہِ نظر تیُن، تٔمِس آسہِ دِلہِ جِگرس باسان، ہاے افسوس کی بات، اکھ پیالہٕ پھُٹ۔ یوٚتام نہٕ سُہ بیٛاکھ پیالہٕ اننایہِ تیُتھُے، توٚتام میلہِ نہٕ تٔمِس سکوٗن۔ گوٚو دُنیہٕچ کمی باسے کمی، ڈونٮ۪ن گٔے کمی، یہِ چھِ کمی، ژوٗنٛٹھٮ۪ن گٔے کمی، یہِ چھِ کمی۔ مالس آو ریٹ آیس کم پہن، یہِ چھُ باسان کمی اَسہِ۔ مگر دوستو، دیٖنٕچ کمی، دیٖنُک نۄقصان چھُنہٕ نۄقصان باسان کِہیٖنۍ۔ تَتھ چھِ وجوہات، أسۍ چھِ سمجھان باغ چھُ میون، دُکان چھُ میون، گرٕ چھُ میون، مگر دیٖن کُہُنٛد؟ یہِ چھُنہٕ باسان یہِ چھُ میون کینٛہہ۔ اَسہِ چھُ باسان دیٖن چھُ مُشترک۔ ییٚلہِ مُشترک آسہِ، تَتھ مُشترکس منٛز چھو تۄہہِ سٲری پتہ، دَپان، ہے، وۄنۍ چھا مے؟ حالانکہ دیٖن چھُ سون۔ گۄڈٕ چھُ سون دیٖن، پتہٕ چھُ سون گرٕ۔ اور قیامتہٕ چو علامتو منٛز چھِ اکھ علامت یہِ تہِ، یہِ مُسلمان دوٗرِ دیٖن نِش۔ یہِ چھُ ٲخری کلام، بڑٕ غورٕ سان بوزُن۔ مُسلمان دوٗرِ کمہِ نِش؟ دوٗرِ، دوٗرِ۔ اور اللہ تعالیٰ کٔرِن رحم، کُنہِ ساتہٕ آسہِ یہِ کیفیت کہِ سُہ آسہِ کلمہٕ وول، کلمے آسہِ سُہ پران، مگر ایٖمانٕچ کیفیت آسہِ نہٕ تٔمِس دِلس منٛز کِہیٖنۍ، سۄ آسہِ ختم گٔمٕژ۔ چنانچہ اکھ جوان گوٚو بے ہوش، کمٕے کال گوٚو اتھ۔ کُس تام آو رجالِ غیب، انسان نہٕ کینٛہہ، انسٲنی شکلہِ منٛز آو کُس تام، واللہ اعلم، ملٲیِک اوسا کۄس مخلوق ٲس۔ تٔمۍ پٔر تٔمِس آیت کنس منٛز، یہِ ووٚن تٔمۍ پانے حظ، آیت پٔرہس کنس منٛز۔ یہِ چھُ بڑٕ گہرٲیی سان بوزُن یہِ واقعہ۔ آیت کیٛاہ پٔرہس؟ قالت الأعراب آمنا قل لم تؤمنوا ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم۔ یہِ آیے دیہاتہٕ پٮ۪ٹھ اکھ جماعت اکھ، اکھ قٲفلہٕ اکھ آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو کوٚر عرض، آمنا، آمنا۔ امیُک معنی گوٚو، اسہِ حظ اوٚن ایمان، أسۍ حظ چھِ ایمان وٲلۍ۔ ایمانُک دعویٰ کوٚرُکھ، کیٛاہ؟ أسۍ چھِ ایمان وٲلۍ، آمنا۔ اللہ تعالیٰ ہن کٔر وحی نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم، سانہِ طرفہٕ فرمٲیِو، قل لم تؤمنوا۔ تُہۍ فرمٲیِو، نہ، تُہۍ چھِو نہٕ ایمان وٲلۍ کینٛہہ۔ ولكن قولوا أسلمنا، البتہ تُہۍ دٔپِو، اَسہِ چھُ کلمہٕ پوٚرمُت۔ کیٛاہ؟ کلمہٕ چھُ اَسہِ، اسلام کوٚر اَسہِ تسلیٖم، اَسہِ مون اسلام، مگر ایمانُک دعویٰ مہ کٔرِو کِہیٖنۍ۔ وجہ، ولما يدخل الإيمان في قلوبكم، کیٛازِ ایمان چھُنہٕ وُنہِ ووٚتھمُتُے تُہنٛدٮ۪ن دِلن منٛز۔ یعنی تُہُنٛد دِل چھُ ایمان نِش خٲلی، ایمانُک نوٗرٕے چھُنہٕ تَتھ منٛز۔ البتہ کلمہٕ چھُو پوٚرمُت تۄہہِ، تۄہہِ ووٚنوُ اہن حظ آمنا، ولكن قولوا أسلمنا۔ یہِ پوٚرُکھ أمِس جوانس کنس منٛز۔ امیُک معنی کیٛاہ گوٚو، امیُک مطلب کیٛاہ گوٚو، واللہ اعلم، یہِ زانہِ اللہ تبارک تعالیٰ۔ مگر مےٚ یُس مطلب ذہنس منٛز آو، سُہ مطلب آو مےٚ ذہنس منٛز یہِ، گویا رجالِ غٲبن ووٚنُس، ہتو جوانا، کلمہٕ حظ چھُے پوٚرمُت، کیٛاہ؟ کلمہٕ چھُے، مگر دِلس منٛز چھُے نہٕ یقیٖن کینٛہہ۔ یقیٖن چھُے نہٕ دِلس منٛز۔ کمیُک یقیٖن؟ پُلہِ صراطُک یقیٖن، مٲدانِ محشرُک یقیٖن، جنتُک تہٕ جہنمُک یقیٖن، کرامن کاتبیٖنن ہُنٛد یقیٖن۔ ایمان ونو تٔتھۍ۔ معلوم سپدیو، اللہ تعالیٰ کٔرِن رحم، ساسہٕ بٔدی آسن خبر کۭتیاہ۔ اگرچہ کلمے پرن مگر یقیٖن آسہِ نہٕ دِلس منٛز کِہیٖنۍ۔ اگر یقیٖن دِلس منٛز آسہِ، اکھ شخص کِتھ کٲٹھۍ کرِ تِم کامہِ یتھ پٮ۪ٹھ وعید چھِ کٔرمٕژ نٲزِل اللہ تبارک تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلم؟ حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ، تِمو فرموو، یقیٖن کتہِ گوٚو پٲدٕ؟ گُمان تہِ چھُنہٕ وُنہِ اَسہِ کِہیٖنۍ۔ کمیُک؟ ٲخرتُک۔ یقیٖن چھَنہٕ کتھے۔ سیوٚدُے کتھا چھِ، ییٚمِس پوٗرٕ یقیٖن آسہِ أنٛدٕرۍ کِنۍ، سُہ کِتھ کٲٹھۍ رٹہِ رُشوت؟ ییٚمِس پوٗرٕ یقیٖن آسہِ أنٛدٕرۍ کِنۍ، سُہ کِتھ کٲٹھۍ کرِ ژوٗر؟ ییٚمِس پوٗرٕ یقیٖن آسہِ أنٛدٕرۍ کِنۍ، سُہ کِتھ کٲٹھۍ گِنٛدِ زار؟ بہٕ گوس اوترٕ أکِس بستی منٛز، مےٚ ووٚن تَتہِ نٮ۪مازِ برونٛٹھ سٲتھیَن، مےٚ دوٚپُکھ، مےٚ ؤنۍ تو جوانَن ہُنٛد کیٛاہ حال چھُ؟ کیٛاہ؟ مےٚ دوٚپ، پرٛژھوکھ توتہِ۔ دوٚپُکھ، ییٚتِکۍ جوان چھِ دۄن کامٮ۪ن منٛز مُبتلا۔ تۄہہِ چھا دھیان مےٚ کُن؟ مےٚ دوٚپُس، کیٛاہ کیٛاہ؟ دوٚپُکھ، نمبر 1 چھِ تِم نشہٕ کران۔ کیٛاہ کران؟ نشہٕ۔ نمبر 2 چھِ تِم زار گِنٛدان۔ دوستو، ییٚمہِ اُمتٕکۍ جوان نشہٕ آسن کران، زار آسن گِنٛدان، سیوٚدُے کتھا، ایمان کتہِ آسہِ؟ کیٛاہ تِمن چھَنا پتہ یِم چھِ حرام کٔرمٕتۍ یِم دۄشوے چیٖز اللہ تبارک تعالیٰ ہن؟ تِمن چھَنا پتہ پگاہ لگہِ رز تہٕ گژھِ محشر کِس مٲدانس منٛز؟ ییٚمِس جوانس یقیٖن آسہِ أنٛدٕرۍ کِنۍ نٮ۪ماز چھِ فرض، سُہ کِتھ کٲٹھۍ شۄنٛگہِ فجرس پٮ۪ٹھ؟ سُہ کِتھ کٲٹھۍ روزِ دُہٕلۍ کھاو؟ سُہ کِتھ کٲٹھۍ کرِ پنٕنۍ راتھ فنا گۄنہن منٛز؟ یوٗٹیوٗبس پٮ۪ٹھ تہٕ بیٚیہِ موبایلس پٮ۪ٹھ وٕچھ خرافات۔ تٔمِس کِتھ کٲٹھۍ یی چین؟ اکھ جوان آو مےٚ نِش، دوٚپُن، مےٚ حظ چھِ واریاہ کینٛہہ عٲب۔ اکھ عٲب حظ چھُ، بہٕ چھُس زار گِنٛدان۔ کیٛاہ؟ بہرحال، سُہ اوس آمُت توبہٕ کِنۍ ییٚتہِ، بیٚیہِ ٲسِس کینٛہہ سٲتھی سۭتۍ۔ دوٚپُن، أکسٕے رٲژ منٛز گیُنٛد مےٚ زار، أکِس رٲژ منٛز 8 لچھ ہٲرِم، 8 لچھ رۄپیہِ۔ سُہ چھُ کروڑ پتی حظ، پانہٕ چھُنہٕ کروڑ پتی، مول چھُس کروڑ پتی۔ 8 لچھ ہٲرۍ تٔمۍ۔ پتہٕ دوٚپُن، پوٗرٕ رٮ۪تس گیُنٛدُم زار، اگست کِس رٮ۪تس، پوٗرٕ اگست رٮ۪تس زار، 20 لچھ ہٲرِم۔ کٔژ؟ یہِ چھُ پننہِ زیٚوِ ووٚن تٔمۍ حظ، یہِ پننہِ زیٚوِ۔ جناب، تِم گواہ چھِ موٗجوٗد، تِم ٲسۍ مےٚ راتھ ٲسٕس بہٕ أکِس جایہِ بیان کران مغرب پتہٕ، تہٕ تَمہِ منٛز ٲسۍ زٕ ترٛےٚ سٲتھی تَتھ محفلہِ منٛز تہِ۔ یہِ واقعہ ووٚن مےٚ تَتہِ تہِ۔ مےٚ دوٚپُس، ہتا گوٚبرو، ژٕ حظ زینکھ جنت 20 لچھن۔ کٔژن؟ کٔژن؟ 20 لچھن زینے نا جنت؟ نہ حظ، 20 یتیٖمن، 20 مۄنڈن، 20 مسکیٖنن، یِمن گژھِ نا اتھ روٚٹ؟ 20 لچھن زینہِ سُہ جنت، بلکہِ تمہِ کمسٕے۔ مگر زیوٗنُن دوزخ۔ گوٚو، ییٖژ رۄپے چھِ دوزخ زیوٗنُن۔ اتھ ہیٚیہِ حساب پگاہ اللہ تبارک تعالیٰ۔